صحابہ نے تو حضور کا دیدار کیا ہے۔ صحابہ ٲسۍ حضور سٕنٛدِ دربارس منٛز آسان۔ نبی اکرم علیہ الصلوۃ والسلام سٕنٛدۍ تربیت یافتہٕ صحابہ کرام، تِہنٛز تربیت کۭژاہ ٲس، وہ اعلیٰ قسم کی ہے۔ تُہۍ وٕچھِو، ییٚلہِ نبی سُنٛد دور مۄکلیو، نبی رحمت صلی اللہ علیہ وسلم دُنیا منٛز تشریف واپس نیوٗ، پتہٕ آو دور تِہُنٛد، یِمو صحابہٕ سب وٕچھ، یِمو نہٕ نبی سُنٛد دیٖدار اوس کوٚرمُت، یِمن ناو پیوٚو تابعی۔ کیٛاہ پیوٚو ناو؟ تابعیوں نے صحابہ کا دیدار کیا، صحابہ سے تربیت حاصل کی۔ بڑٕ اکھ مشہوٗر تابعی چھُ، ییٚمِس ناو اوس عبید بن عمر رحمۃ اللہ علیہ۔ یہِ چھُ بڑٕ فصیح تہٕ بلیغ اوسمُت مکہ مکرمہس منٛز۔ یُتھ اوس یہِ بیان کران، دیٖن کتھ سمجھاوان لُکن، کہِ لُکھ ٲسۍ بوزان بوزان، اوٚش اوس تِمن وسان، دِل سان دِل ٲسۍ پھٕٹان تِمن کہِ عبید بن عمر چھا یوٗت اللہ تعالیٰ سُنٛد مخلص بزرگ کہ ان کے کلام کے اندر اتنی چاشنی ہے، ان کے کلام کے اندر اتنا درد ہے کہ سنتے ہی انسان کو آنسو آ جاتا ہے۔ تۄہہِ گژھِو تصور خیال یَس متعلق، یہِ کوٗتاہ بوٚڑ بار بزرگ اوس، نیک اوس، ولی خدا اوس، کہِ حضور سُنٛد صحابی عبداللہ بن عمر رضی اللہ تعالیٰ عنہ تہِ ٲسۍ بیٚہوان یِہنٛدِس مجلس منٛز۔ صحابی اوس تابعی ہٕنٛدِس مجلس منٛز بیٚہوان کہِ بہٕ بوزٕ عبید بن عمر سٕنٛدۍ کانٛہہ کلامہ۔ اللہ تعالیٰ ییٚلہِ آزمٲیش ترٛاوان، ییٚلہِ نہٕ کانٛہہ کُنہِ جایہِ پھُٹان چھُ، شیطان چھُ دپان، نہ، بہٕ حض گوٚژھ ہر کُنہِ جایہِ ناکام۔ مےٚ کریٛاو کوٗشِش یہِ نمازِ نِش دوٗر تھاوُن، یہِ چھُ نماز تہِ ترٛاوان۔ مےٚ ہیٚژیٛاو أمِس ہیٚچھناوُن کہِ یہِ گوٚژھ مٲلِس ماجہِ ہُنٛد نافرمان گژھُن، مگر أمِس چھُ توتہِ استہزا، یہِ چھُ مٲلِس ماجہِ ہُنٛد فرمان بردار بٔنِتھ۔ ایک بڑا تیر وہ چلاتا ہے، سُہ گٔے اکھ زٔنۍ تہٕ عورت۔ یتھ بیان کوٚر حضرت اللہ جل شانہ، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم تہِ پننہِ پننہِ جایہِ۔ قرآن بیان کران، اے مسلمان مردو، ایمان والیو، ییٚلہِ وتہِ پکان ٲسۍزیو، نظر ٲسِو بۄن کُن تُلِتھ، بۄن کُن ترٲوِتھ پکان۔ اور زنٮ۪ن تہِ آو وننہٕ، ییٚلہِ پکان ٲسۍزیو، نظر ٲسۍزیو جھُکٲوِتھ پکان۔ نبی اکرم علیہ الصلوۃ والسلام فرمو، النظرة الأولى لك والنظرة الثانية عليك۔ اگر گۄڈنِچ نظر پیٚیہِ ژےٚ کٲنٛسہِ محرم عورت پٮ۪ٹھ، زنہِ پٮ۪ٹھ، چونکہ یہِ چھُ عموماً آسان، یہِ چھِ پٮ۪وان نظر، سُہ چھِ معاف، اگر نیت خراب آسہِ نہٕ کینٛہہ، مگر ییٚلہِ تُہۍ دوٚیِم نظر ترٛایَکھ، تَتھ آسہِ حساب کِتاب، تَمہِ وِزِ آسہِ ژےٚ پروگرام۔ یہِ شیطان ییٚلہِ ناکام چھُ گژھان، یہِ چھُ پتہٕ یہِ تیٖر چلاوان۔ اوے فرمو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚتٮ۪س اکھ مرد تہٕ اکھ زٔنۍ آسہِ کمرس منٛز، غٲر محرم، ترٛیٚیِم چھُ تَتٮ۪س شیطان آسان بِہِتھ۔ ترٛیٚیِم چھُ، اور بڑٕ بوز، کِتابن چھُ پوٚرمُت، یاد چھُنہٕ مےٚ یہِ کٔمۍ سُنٛد قول چھُ، سوال آو کرنہٕ تِمن، اگر حضرت حسن بصری رحمۃ اللہ علیہ بزرگ آسہِ، رابعہ بصری رحمۃ اللہ علیہ ہِش نیک خاتون آسہِ، اور خانہ کعبہ بابرکت جاے آسہِ، اتھ جایہِ پرنایہِ حسن بصری رابعہ بصری رحمۃ اللہ علیہس، کیٛاہ چھُ تُہُنٛد خیال؟ فرمونکھ، نہ، وہاں بھی بیچ میں شیطان ہو سکتا ہوگا، اجازت نہیں۔ أکِس زَنہِ، أکِس غٲر محرم مردس نِش تنہٲیی منٛز کم کم واقعات چھِ گژھان۔ اس لیے اتھ منٛز چھِ یہِ ضمنی کتھ یاد پٮ۪وان، پننٮ۪ن بچین، پننٮ۪ن مستوٗراتن ہٕنٛز حفاظت کرٕنۍ۔ یہِ چھُ أکِس مردس، یُس گرُک زیُٹھ چھُ، ذمہ دار۔ میٲنۍ بچی گٔژھ نہٕ بے پردٕ آسٕنۍ، أمِس پٮ۪ٹھ گٔژھ نہٕ غٲرن ہٕنٛز غلط نظر پیٚنۍ۔ میٲنۍ بچی گٔژھ نہٕ، میٲنۍ گرٕ واجِنۍ گٔژھ نہٕ نٮ۪برٕ کَنہِ تتھ طریٖقس منٛز آسٕنۍ یتھ منٛز یہِ گژھِ گۄناہن منٛز مبتلا، یا یِہنٛدِ ذٔریعہٕ ما گژھِ بیٚیہِ کانٛہہ گۄناہن منٛز مبتلا۔ یہِ چھِ ہر أکِس ذمہ دٲری، پننٮ۪ن بچن تربیت دِنۍ، پننٮ۪ن خصوٗصاً یِم گرن منٛز بچی، خاندارنہِ، ماجہِ چھِ، یِہٕنٛز تربیت کرٕنۍ کہِ تُہۍ حض چھِو پاک دامن، تۄہہِ چھُو طریٖقہٕ رٹُن حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا سُنٛد، تۄہہِ چھُو طریٖقہٕ رٹُن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ازواج مطہراتن ہُنٛد، یِمو دُنیاہٕچ زندگی گُزٲر پاک دامنہِ ہٕنٛز حالتس منٛز۔ یہِ تابعی بزرگ عبید بن عمر رحمۃ اللہ علیہ، دورس منٛز چھِ مکہس منٛز اکھ حسیٖن جمیٖل زٔنۍ، ییٚمہِ سٕنٛدِ حُسنُک چھُ بڑٕ چرچہٕ۔ یہِ چھِ اَکہِ دۄہ وٕچھان پنُن بُتھ پننِس شیٖشس منٛز، چھِ وٕچھان لرِ چھُس خاندار بِہِتھ آسان۔ پتہٕ چھِ خاندارس ونان، مےٚ کوٗتاہ حُسن جمال چھُ اللہ تعالیٰ ہن دیُتمُت۔ کانٛہہ چھا سُہ شخص یُس بچہِ میانہِ فتنہٕ نِش؟ خاندارن دوٚپُس، اہن حظ، سُہ چھُ اکھ نفر مکہس منٛز وٕنکیٚن بسان، ییٚمِس ناو چھُ عبید عمر رحمتہ اللہ علیہ، یُس نہٕ چٲنِس فتنس منٛز مبتلا گژھِ۔ أمۍ زنہِ ووٚن أمِس خاندارس، مےٚ چھا اجازت، بہٕ ترٛاوٕ آزمٲیش تٔمِس۔ یہِ چھُ گژھان عبید بن عمر رحمتہ اللہ علیہ نِش۔ نہ حظ، مےٚ چھُ تنہٲیی منٛز ژےٚ مسلہٕ پرٛژھُن۔ ییٚلہِ یہِ سوال چھُ پرٛژھان، یہِ چھُ پنُن نقاب تھوٚد تُلان، حجاب تھوٚد تُلان۔ دپان چھُس، ژےٚ وُچھُتھ میون حُسن جمال، کیٛاہ خیال چھُے ژےٚ میٲنِس بارس منٛز؟ بہٕ چھُس ژےٚ برونٛٹھ کُن تیار آمٕژ۔ عبید بن عمر رحمتہ اللہ علیہ، یہِ چھُ پیوٚمُت اَمہِ موٗجوٗب یاد، اللہ تعالیٰ بیان کران، "إنا أخلصناهم بخالصة ذكرى الله"۔ مےٚ ہسا کٔر نبی سٕنٛز جماعت صحابی مخلص، خاص طور پر مخصوٗص پانس خٲطرٕ، اللہ تعالیٰ سُنٛد یاد کرنہٕ خٲطرٕ۔ یِمن اوس واقعی فکرِ آخرت۔ اور یِمنٕے صحابہ صٲبن نِش یِم تربیت یافتہٕ جماعت ٲس، تِمن اوس ناو تابعین۔ کیٛاہ اوس؟ یِمنٕے تابعینو منٛز اوس ناو عبید بن عمر رحمتہ اللہ علیہ۔ أمۍ ووٚن أمِس زنہِ، بہٕ کرے کینٛہہ سوال ژےٚ۔ گۄڈٕنیُکُے سوال چھُ میون ژےٚ، ییٚمہِ وِزِ ژےٚ آخری وقت واتی، ملک الموت برونٛٹھ کَنہِ یی ژےٚ موت نِنہٕ خٲطرٕ، تَمہِ وِزِ اگر ژےٚ گۄناہ ژےٚ برونٛٹھ کَنہِ پیش آو کرنہٕ، ژٕ سمجھکھا ژٕ ٹھیٖک؟ دوٚپنَس، نہ حظ، ووت مےٚ بُرایی سمجھُن۔ دوٚپنَس، ٹھیٖک دیُتُتھ جواب۔ پگاہ ییٚلہِ محشر کِس میدانس منٛز نامہ اعمال دِنہٕ یِن، یِم آسن نا دۄیہِ قٕسمٕکۍ، نیکن یی دٔچھنِس اتھس منٛز دِنہٕ اور بدن یِن کھوورِس اتھس منٛز، اور کینٛژن قرآن چہِ کینٛژن جاین چھُ لیکھنہٕ آمُت، یہِ ہسا یی أمِس پٔتۍ کِنۍ، پُشتہٕ کِنۍ سایڈٕ دِنہٕ۔ ییٚلہِ کانٛہہ کٲنٛسہِ سۭتۍ اٹیچمنٹ چھِ آسان، نزدیٖکی چھِ آسان، تٔمِس چھِ پِلناوان خوشی سان کانٛہہ چیٖز، چھُنہٕ حظ؟ ییٚمِس یہِ ناراضگی آسہِ، ناراضگی اظہار کرنہٕ وِزِ تٔمِس تہِ اگر کانٛہہ چیٖز دیُن چھُ آسان، تٔمِس چھِ یِتھ پٲٹھۍ دِوان، کَلہٕ چھِ یِکُن کران اِنسان۔ اللہ تعالیٰ بیان کران، گۄناہ گارن یی دِنہٕ پٔتۍ کِنۍ، تِمن کُن یی نہٕ وٕچھنہٕ، یہِ آسہِ تِہنٛدِ خٲطرٕ بدبختی۔ تِمن آسہِ تَمہِ وِزِ ترِ فِکرِ، نہ حظ، سانہِ خٲطرٕ چھُ محرومی، رۄب چھُ ناراض کہِ سون نامہ اعمال آو دِنہٕ اَسہِ پٔتۍ کِنۍ۔ یا یی کھوورِس اَتھس منٛز دِنہٕ، یہِ ہسا یی پیش کرنہٕ، یہِ آسہِ یہِ علامت، یہ گناہ گار ہے۔ یہِ تابعی چھِ أمِس زَنہِ بیان کران، تِمن نامہ اعمالن منٛز اگر یہِ گۄناہ لیکھِتھ اوس، کہِ ژےٚ ہسا کوٚرُتھ فلٲنۍ جایہِ فلٲنۍ نفرس سۭتۍ غلط، یہِ سمجھکھا ژٕ ٹھیٖک کِنہٕ یہِ باسی ژےٚ تَمہِ وِزِ ناگوار؟ نہ حظ، بہٕ سمجھٕ نہٕ تَمہِ ساتہٕ یہِ ٹھیٖک۔ یہِ تابعی چھُ بیٛاکھ سوال کران، پُل صراطس ییٚلہِ ترکھ ژٕ، پُل صراطس تران تران یہِ گۄناہ اگر ژےٚ برونٛہہ کَنہِ آوُے، ایک مسلمان کو ایک تصور پیدا کرنا ہے۔ حنظلہ بن ربیع رضی اللہ تعالیٰ عنہ بیان کران کہ نبی اکرم علیہ الصلوۃ والسلام سُنٛد اوس اکثر خطبہ آسان اللہ تعالیٰ سُنٛد توحید بیان کرنس پٮ۪ٹھ، اعمالن پٮ۪ٹھ، سۭتۍ سۭتۍ اوس فکرِ آخرتُک تصور تہِ آسان۔ اور یہِ فکرِ آخرت اوس یوٗت بار بار اللہ تعالیٰ سُنٛد نبی رحمت صلی اللہ علیہ وسلم بیان کران کہ فکرِ آخرت اوس صحابہ صٲبن پٔزۍ پٲٹھۍ دِلس منٛز پٲدٕ گوٚمُت۔ اَمہِ فکرِ آخرتس منٛز چھُ اکھ چیٖز عقیٖدو منٛز، ییٚلہِ اِنسان پُل صراطس ترِ، یہِ آسہِ محشر، ہُپٲرۍ آسہِ جنت، بۄنہٕ آسہِ جہنم، پیٚٹھۍ آسہِ پُل صراط، پیٚٹھۍ آسہِ۔ اَمہِ پُل صراط پٮ۪ٹھ اللہ تعالیٰ بیان کران، اس پہ سے ہر ایک کو گزرنا ہے، اس پہ سے نیک کو بھی اور گناہ گار کو بھی۔ البتہ نیک انسان یہِ پکہِ، یہِ واتہِ آرام سان پننِس منزلِ مقصوٗدس تام۔ یُس وۄنۍ گۄناہ گار تہِ آسہِ، نیک تہِ آسہِ، ایمان وول آسہِ، مگر گۄناہ آسنس گٔمٕتۍ، یِم گۄناہ آسن توبہٕ بغٲر دُنیا منٛز درٛامُت، کٲنٛسہِ ہٕنٛدۍ حقوٗق آسن کھیٚمٕتۍ، اَمیُک سزا، ییٖتِس کالس أمِس یہِ ایمان واتنایہِ، یِم اعمال واتناین، ییٚلہِ یِم اعمال مۄکلن، تتھ آسہِ طاقت تیُتُے، یہِ سیٚدِ ؤسۍ، یہِ سیٚدِ تل جہنمس منٛز۔ یُس انسان کھٮ۪وان چھُ اصل پٲٹھۍ، سُہ واتہِ، سُہ ہیٚکہِ 10 کِلوٗمیٖٹر تہِ پٔکِتھ۔ بیٛاکھ نفر چھُ تَمہِ کھۄتہٕ نٮ۪صبٕے کھٮ۪وان، تٔمِس چھُنہٕ پتہٕ تیوٗت طاقت روزان، سُہ چھُ وتی پٮ۪وان، چھُنہٕ حض پٮ۪وان؟ ٹھیٖک یِتھَے پٲٹھۍ آخرت تہٕ غذا چھُ اعمال، ایمان اننہٕ پتہٕ۔ یہِ اعمال کرو، تیوٗت ہیٚکہِ انسان اتھ پُل صراطس تٔرِتھ۔ یہِ تعویٖذ چھُ بیان کران أمِس خاتوٗن، اگر یہِ گۄناہ ژےٚ برونٛٹھ کُن پُل صراطس پٮ۪ٹھ آو، کیا سمجھو گے اس ٹائم، اچھا یا برا؟ دوٚپنَس، نہ حض، میں یہ اچھا نہیں سمجھوں گی، بہٕ کرٕ ناگوار۔ آخری سوال کوٚرنَس، مےٚ وَن تہٕ خاتوٗن، خۄدایَس برونٛٹھ کَنہِ ییٚلہِ حٲضِر گژھکھ، یِم خۄدایَن ژٕ تہِ بنووُکھ، یِم خۄدایَن یہِ کائنات بنوو تہٕ بہٕ تہِ بنوونَس۔ تٔمِس خۄدایَس برونٛٹھ کَنہِ ییٚمہِ ساتہٕ ژےٚ یہِ سوال کھڑا گژھِ، ژٕ کیٛاہ کَرَکھ؟ یہِ چھُ أمِس یِتھ پٲٹھۍ سمجھاوان، یہِ زٔنۍ چھِ موم گژھان، نرم گژھان، یہِ چھِ توبہٕ کران، نہ حض، بہٕ آیس بُرٕ نیت سان، لیکن آپ نے مجھے اس طریقے سے سمجھایا کہ شاید میں اب آج کے بعد کبھی یہ خیالات بھی پیدا نہیں کر سکوں گی۔ اور تاریخ نگار لیکھان کہ جب واپس گئی ہے اور تو ٲس یہِ راتس آسان خاندارس نِش، لیکن اب یہ شب میں بھی اللہ کی عبادت کرنے لگی۔ یہِ تصور گوٚو پٲدٕ۔ فکرِ آخرت یوت انسانس آسہِ، تیوت چھُ انسان کامیاب۔